مےٚ چھُنہٕ اسلام اجازتھٕے دِوان، کیازِ قرآنن ووٚن سورہ مائدہس منٛز، "من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا۔" اگر بہٕ چھُس مسلمان، اگر میانہِ اتھٕ دُنیاہُک کانٛہہ تہِ انسان بے گۄناہ قتل گوٚو، زن کٔر مےٚ سٲرٕے انسٲنیت قتل۔ یہِ چھُ قرآن ونان، "ومن احیاها فکأنما احیا الناس۔" اگر میانہِ کلامہٕ سۭتۍ، میانہِ وۄتھنہٕ سۭتۍ، میانہِ بیٚہنہٕ سۭتۍ، میانہِ لیکھنہٕ سۭتۍ کٲنٛسہِ انسٲنی زُو بچہِ، زن بچٲو مےٚ سٲرٕے انسٲنیت۔ اور انسان کیازِ بنیو حیوان؟ قرآنن ووٚن، "وَلَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا، وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا، وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا، أُولَٰئِكَ كَالْأَنْعَامِ۔" یہِ شبیر احمد، ییٚمۍ سٲنۍ بیٚنہِ عارفہ شفیع جان قتل کٔر، سورہ نساء آیت نمبر 93، 93۔ اللہ تعالیٰ فرماوان، ییٚمۍ مسلمانن مسلمان عمداً تہٕ قصداً قتل کوٚر، سُہ روزِ جہنمس ہمیشہٕ۔ وۄنۍ گژھِ مسلمان آسُن قتل قٲتل؟ یہِ گژھِ نہٕ قٲتل آسُن کینٛہہ، یہِ گژھِ انسٲنیتس بچاون وول آسُن۔ ییٚلہِ انسٲنیتس بچاون وول آسہِ، مسلمان مرد ہیٚکہِ نہٕ کٲنٛسہِ دُنیہکِس مردس قتل کٔرِتھ، خاتوٗنہِ ہُنٛد چھُنہٕ سوال۔ اور وۄنۍ ییٚلہِ أمِس ناو آسہِ مسلمان، پتہٕ آسہِ أمۍ خاتوٗن قتل کٔرمٕژ، پتہٕ ییٚمہِ مِشیٖنہِ سۭتۍ ٹٲل چھِ ژٹان، اَمہِ مِشیٖنہِ سۭتۍ آسن أمِس انسٲنیت چہِ بیٚنہِ 14 ٹُکرٕ کٔرمٕتۍ، أمِس وَنہٕ بہٕ انسان؟ أُولَٰئِكَ كَالْأَنْعَامِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ حیوان۔ بل هم أضل، حیوانٕے یوت نہٕ کینٛہہ، بلکہِ حیوانو کھۄتہٕ۔ گوٚو ییٚلہِ قرآن چھُ ونان انسٲنی حقوٗقن ہٕنٛز پامٲلی کرن وول، یہِ چھُ حیوان سٕنٛدِ کھۄتہٕ بدتر۔ أسۍ کیٛاہ گژھو آسُن؟ انسٲنی حقوٗقن رٲچھ کرن وٲلۍ۔ ییٚتہِ چھُ human right, national human rights banner پٔتۍ کِنۍ لٲگِتھ۔ مُطالبہٕ کوٚر مےٚ تتہِ تہِ، ییٚتہِ تہِ کرٕ بہٕ مُطالبہٕ۔ قرآنن ووٚن، الحر بالحر۔